کائناتُک ماہ تابان۔ رحمت للعالمین۔ جان کوتاہ جان جانا، رحمت للعالمین۔ یس نہٕ کینٛہہ چھُے نٲلۍ آسان، تس ولان تن ژوٗر پٲٹھۍ۔ یس نہٕ کینٛہہ چھُے نٲلۍ آسان، تس ولان تن ژوٗر پٲٹھۍ۔ ذاتِ غارس ما چھِ باوان، رحمت للعالمین۔ جان کوتاہ جان جانا، رحمت للعالمین۔ بہٕ ہتن کھیاوان تہٕ چاوان، پانہٕ روزان روزٕ در۔ بہٕ ہتن کھیاوان تہٕ چاوان، پانہٕ روزان روزٕ در۔ فاقگی ہُنٛد شک نہٕ پاوان، رحمت للعالمین۔ فاقگی ہُنٛد شک نہٕ پاوان، رحمت للعالمین۔ نااہل بیزان انسان، کنڈِ چھکان تازن وطن۔ نااہل بیزان انسان، کنڈِ چھکان تازن وطن۔ یورٕ ہر دم پوش وتھران، رحمت للعالمین۔ یورٕ ہر دم پوش وتھران، رحمت للعالمین۔ بوز کِتھ پٲٹھۍ رحمت للعالمین تس ناو پیوٚو۔ بوز کِتھ پٲٹھۍ رحمت للعالمین تس ناو پیوٚو۔ آدمس انسان بناوان، رحمت للعالمین۔ آدمس انسان بناوان، رحمت للعالمین۔ کائناتُک ماہِ تابان، رحمت للعالمین۔ جان کوتاہ جان جانا، رحمت للعالمین۔ شکریہ۔ ماشاء اللہ، ماشاء اللہ۔ اللہ تعالیٰ تھٲینو سلامت اتھ نعتِ محفل یۄس وٕنکیٚن یہِ جانہٕ کوتاہ جانہِ جانا رحمت للعالمین پوٚر۔ اللہ تعالیٰ تھٲینو سلامت۔ تہٕ اَسہِ سۭتۍ چھُ رضوان صٲب یا ملک محمد اسحاق رضوی صٲب سلام سوزان۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تہٕ یِم چھِ وَنان، أسۍ چھِ بٮ۪مار کینٛہہ دۄہو پٮ۪ٹھ، تہٕ اللہ تعالیٰ کٔرِنو شفا، شفایہِ عاجل کٔرِنو عطا۔ البتہ أسۍ چھِ گُزٲرِش کران سارنٕے ناظریٖنن تہٕ ویٖڈیوز یوٗت تہٕ تیوٗت کٔرِو برائے کرم شیئر، شیئر کٔرِو۔ تہٕ بیٚیہِ چھِ رضوان صٲبَس أسۍ دَپان گُزٲرِش، اَسہِ سوٗزِو یِمَن پوسٹر دعوت نامہٕ تہِ، تہٕ یِم واتَن انشاء اللہ الرحمن 22 دسمبر بروزِ آتھوار 10 بجے اونتی پورہ سید منطقی ہال۔ رحمت اللہ علیہ۔ تہٕ بیٚیہِ چھُ لون عنایت لیکھان، ماشاء اللہ، اللہ تعالیٰ تھٲینو سارنٕے سلامت۔ لون عنایت دعا کرنس سارنٕے خٲطرٕ۔ جاوید صٲب، ماشاء اللہ، اللہ تعالیٰ تھٲینو سلامت تہٕ رۄب دِینو زیادٕ زیادٕ عزت۔ بلال صٲب، بڑٕ بلال صٲب، ماشاء اللہ۔ تہٕ أسۍ چھِ گُزٲرِش دِوان، اَسہِ چھِ بٔچی اکھ ریاض احمد، آیرا ریاض۔ آیرا ریاض چھِ اَسہِ سۭتۍ بٔچی اکھ کۄلگامہِ پٮ۪ٹھ۔ أسۍ چھِ گُزٲرِش کران سارنٕے ناظریٖنن، ویٖڈیوز کٔرِو شیئر۔ تہٕ بیٚیہِ ترٛایہِ اَسہِ ملا عاقب صٲبن وٕنکیٚن ہدیہِ کینٛہہ، یَتھ یِمن اوس، تہٕ اللہ تعالیٰ تھٲینو قبوٗل۔ دوٚپُکھ آفتاب صٲب، اَتھ چھِ 70 رۄپیہِ کمپٹِشنس منٛز، 70 ترٛایَکھ ییٚتہِ کمپٹِشنس۔ اللہ تعالیٰ تھٲینَکھ پننہِ بارگاہہِ منٛز قبوٗل تہٕ ہر کٲنٛسہِ دِیِن عزت تہٕ کامیٲبی تہٕ کامرٲنی کٔرنَکھ عطا میون پروردگار عالمین خۄدا۔ دستگیٖری کٔرنو سارنٕے مےٚ سان وٕچھن والٮ۪ن سان۔ تہٕ أسۍ تھاوو شاہ شاہ بادشاہ۔ چلو ماشاء اللہ، السلام علیکم ورحمۃ اللہ۔ اندھیرا اتنا کیوں ہے سر؟ بہٕ چھُس وٕنکیٚن شُپینَس اندر تہٕ ییٚتہِ چھُ تھوڑا لایٹہِ ہُنٛد اوس پرابلم رَژھ کھنٛڈ، اَوٕ موٗجوٗب۔ تہٕ بہٕ چھُس باقین ناظریٖنن سارنٕے گُزٲرِش کران شیئر کہِ 22 دسمبر بروزِ آتھوار 10 بجے پٮ۪ٹھ آسہِ نعت محفل انشاءاللہ، کمپٹِشن، معلمہ، سکالرز، علماء آسن انشاءاللہ۔ تہٕ انشاءاللہ بہتریٖن نظامات، صوفہ تہِ تھوٚو اَسہِ انشاءاللہ کٔرِتھ، مایِک تہِ تھوٚو اَسہِ انشاءاللہ، سرٹِفکیٹ، بینر وغیرہ سورُے۔ وۄنۍ چھِ اَسہِ دُسہٕ تہٕ برٛوجہِ یوت انشاءاللہ اَنٕنۍ۔ تہٕ أسۍ چھِ گُزٲرِش سارنٕے ناظریٖنن، یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن، کہِ أسۍ دِمو أمِس، آیرا ریاض چھُ أمِس غٲلبن ناو، تہٕ أسۍ دِمو أمِس دعوت۔ تہٕ أسۍ کَرو، اَکھ کٔرۍزیو ویٖڈیو سٲری شیئر، گۄڈٕ کٔرِو یہِ ویٖڈیو سٲری شیئر، شیئر چھُو نہٕ تُہۍ سٲری کَران کِہیٖنۍ۔ تہٕ بیٚیہِ تھاوٕ بہٕ نمبر ییٚتٮ۪ن دِتھ انشاءاللہ الرحمن، تہٕ یَتھ کٔرۍزیو بھرپوٗر ڈونیٹ، بہٕ کَرٕ پَتہٕ دُعا بیٚیہِ تہِ۔ گوٚبُر میون لاسٹَس پٮ۪ٹھ پَرِ نعت پَتہٕ انشاءاللہ اعجاز صٲبٕنۍ بٔچی، تہٕ بہٕ چھُس گُزٲرِش کَران سارنٕے ناظریٖنَن۔ تہٕ گوٚبُر میون کَر سا سٹارٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ مدینہ، مدینہ، ہمارا مدینہ، ہمیں جان دل سے ہے پیارا مدینہ، سہانا سہانا دل آرا مدینہ، دیوانوں کی آنکھوں کا تارا مدینہ، یہ ہر عاشق مصطفیٰ کہہ رہا ہے، ہمیں تو ہے جنت سے پیارا مدینہ، وہاں پیارا کعبہ، یہاں سبز گنبد، وہ مکہ بھی میٹھا تو پیارا مدینہ، بلا لیجیے اپنے قدموں میں آقا، دکھا دیجیے اب تو پیارا مدینہ۔ پھروں گرد کعبہ، پیوں آب زمزم، میں پھر آ کے دیکھوں گا تم ہارا مدینہ۔ خدا گر قیامت میں فرمائے مانگو، لا لگائیں گے دیوانے نعرہ مدینہ۔ مدینے میں آ کر ہمیں موت آئے، بنے کاشف مدفن ہمارا مدینہ۔ ضیا پروں مرشد کے صدقے میں آقا، یہ اطہر آئے دوبارہ مدینہ، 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 ہمارا مدینہ، ہمیں جان و دل سے ہے پیارا مدینہ۔ باقی والسلام۔ چلو، ماشاء اللہ، ماشاء اللہ۔ ییٚتہِ چھُ نیٹ ؤرٕک پرابلم تہِ تہٕ لایٹہِ ہٕنٛز پرابلم تہِ چھِ۔ مےٚ چھُ وۄنۍ دارِ پٮ۪ٹھ فون تھوٚومُت تہٕ انشاء اللہ الرحمن، أسۍ دِمو لاسٹُک دعوت تنزیلہ اعجاز تہٕ یِم پَرن نعت شریف، مگر أسۍ چھِ سارنٕے گُزٲرِش کران کہِ ڈونیشنُک تھٲیتو خاص خیال۔ آز کوٚر، مطلب، کم از کم اوسُس بہٕ دَپان، اگر نہٕ یِمَن 4 دۄہَن، 5 دۄہَن رۄپیہِ 1000، 2، 2000 بَچہِ ہا، یہِ گژھان، واریاہ گژھِ ہا اَسہِ کینٛہہ، مگر واریاہو آز کوٚر نہٕ کٲنٛسہِ تِتھ کٔنۍ ڈونیشن کینٛہہ۔ أسۍ چھِ سارنٕے گُزٲرِش کران کہِ ڈونیشنُک مدد کٔرِو اَسہِ انشاء اللہ الرحمن، کہِ اللہ تعالیٰ کَرِوٕ تۄہہِ تہِ کامیٲبی، اَسہِ تہِ کَرِ کامیٲبی، وٕچھن والٮ۪ن تہِ کَرِ کامیٲبی انشاء اللہ الرحمن۔ تہٕ أسۍ چھِ گُزٲرِش کران تنزیلہ اعجاز تہٕ یِم پَرن۔ قادری صٲب۔ مدینہ کی۔ اَمہِ پَتہٕ پَرو مدحت۔ زُو میون چھیٚپہِ لوٚگیو ہا مدینہ کے گلابو، زُو میون چھیٚپہِ لوٚگیو۔ تابوٕنی آفتابو، زُو میون چھیٚپہِ لوٚگیو ہا مدینہ کے گلابو۔ چانٮ۪ن فرمانن لول بوٚرنے بلالن، لول بوٚرنے بلالن۔ چانٮ۪ن فرمانن لول بوٚرنے بلالن، لول بوٚرنے بلالن۔ نارس پٮ۪ٹھ زول کھو، زُو میون چھیٚپہِ لوٚگیو۔ نارس پٮ۪ٹھ زول کھو، زُو میون چھیٚپہِ لوٚگیو۔ تابان چھُے حُسن بُتھس منٛز غمن، بُتھس منٛز غمن۔ تابان چھُے حُسن بُتھس منٛز غمن، بُتھس منٛز غمن۔ باغِ جنت کے بلبلو، زُو میون چھیٚپہِ لوٚگیو ہا مدینہ کے گلابو۔ ہا مدینہ کے گلابو، طٰہٰ یاسین آمُت چھُ در فرقان، میون چھپہِ لوٚگیو۔ ہا مدیٖنہٕ کے گُلابو، تبت یدا تِمن اَتھن، گٔنٛڈِتھ تھٲیہَے ژےٚ وطن، گٔنٛڈِتھ تھٲیہَے ژےٚ وطن۔ وطن گاش وتھراویو، زُو میون چھپہِ لوٚگیو۔ ہا مدیٖنہٕ کے گُلابو، زُو میون چھپہِ لوٚگیو۔ باقی والسلام۔ چلو، ماشاء اللہ، ماشاء اللہ۔ اللہ تعالیٰ تھٲیِن سارنٕے سلامت تہٕ ویٖڈیوز کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ اکھ کٔرِو ویٖڈیو شِیر تہٕ بیٚیہِ کٔرِو کٲم، بیٚیہِ چھُس بہٕ ڈونیشنُک گُزٲرِش کران سارنٕے ناظریٖن۔ اَسہِ سۭتۍ چھِ ییٚمِس آیزا ریاضس چھِ شاید غٲلباً پنٕنۍ لۄکٕٹ بیٚنہِ تہِ، سۄ تہِ پرِ نعت شریٖف۔ تہٕ أسۍ چھِ گُزٲرِش کہِ بہٕ کھوٚتُس، اللہ پاکی قسم، اگر تۄہہِ مطلب یَتھ چھُنہٕ فرنٹ کیمرا چلان، بہٕ کھوٚتُس وۄنۍ چاندس پٮ۪ٹھ، تۭر چھِ واریاہ، بہٕ کھوٚتُس تُہنٛدِ موٗجوٗب چاندس پٮ۪ٹھ، مےٚ دوٚپ نہ محفل گٔژھ اَصٕل پٲٹھۍ گژھٕنۍ۔ تہٕ اَسہِ چھِ گُزٲرِش کہِ ڈونیشن کٔرۍتو اَسہِ بھرپوٗر، کہِ ڈونیشنُک چھِ أسۍ گُزٲرِش کران سارنٕے۔ أسۍ تھاوو ڈونیشن نمبر برونٛٹھ کُن دِتھ تہٕ اللہ تعالیٰ کٔرِو سارنٕے سلامت، تھٲیوٕ خۄش تہٕ خۄشحال تھٲیوٕ۔ اَسہِ چھِ یَتھ کانفرنسہِ منٛز واریاہ مطلب خرچات یِوان، اَسہِ چھِ 11,000 رۄپیہِ اَتھ پَرٕ۔ برائے کرم چھِ أسۍ گُزٲرِش سارنٕے، دُعا کَرو أسۍ سارنٕے خٲطرٕ، اللہ تعالیٰ تھٲیہِ سارنٕے سلامت۔ تہٕ أسۍ دِمو أمِس لۄکچہِ بٔچی دعوت، تہٕ أسۍ چھِ گُزٲرِش سارنٕے مہربٲنی کٔرِتھ کہِ آز کٔرۍتو تُہۍ اَسہِ ہیٚلٕپ، اِنشاء اللہ کامیٲبی تہٕ کامرٲنی کَرِ عطا۔ بے شک۔ السلام علیکم۔ محمد اقبال صٲب۔ وعلیکم السلام ورحمۃ اللہ۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. آنکھوں کا تارا نام محمد، دل کا اجالا نام محمد۔ آنکھوں کا تارا نام محمد، دل کا اجالا نام محمد۔ دولت جو پوچھو تو، دولت جو چاہو دونوں جہاں کی، کر لو وظیفہ نام محمد۔ میں ایک سب کا ہے آقا نام محمد۔ میں یہ کہوں گا نام محمد، دل کا اجالا نام محمد، پائے مرادیں دونوں جہاں کی، جس نے پکارا نام محمد۔ چلو ماشاء اللہ، اللہ تعالیٰ تھٲیِن سلامت تہٕ رۄب دِنکھ زیادٕ زیادٕ عزت تہٕ کامیٲبی عطا۔ یہِ چھِ معصوٗم بٔچی تہٕ اللہ تعالیٰ تھٲیِن سلامت، ہر کٲنٛسہِ کامیٲبی تہٕ کامرٲنی کٔرِن عطا میون پروردگار۔ تَلہ چھا کانٛہہ عزیٖزا؟ بہٕ درٛاوُس، اللہ پاکی قسم چھُس بہٕ چاندس پٮ۪ٹھ وٕنکٮ۪ن، تۭر تہِ چھِ واریاہ، مگر کانفرنس ہِنٛدِ موٗجوٗب چھُس بہٕ۔ امتیاز احمد لون ونان لِنک، بہٕ نہ سا ہٮ۪کہٕ نہٕ آز جِگرا لِنک کٔرِتھ کٲنٛسہِ سینڈ، مےٚ کوٚر واریاہن ممٲنِتھ تہٕ سارنٕے کٔر مےٚ اِنشاء اللہ۔ تہٕ پگاہ واتہٕ بہٕ گرٕ، پتہٕ دِمہٕ پگاہ اِنشاء اللہ۔ تَلہ چھا کانٛہہ عزیٖز، یِم وٕنکٮ۪نس ڈونیشن کرن رۄپیہِ 1000 کھنٛڈ، ییٚمِس یہِ لول آسہِ؟ تَلہ کٔرِو، تَلہ کٔرِو، وٕنکٮ۪ن چھِ سٲری، بیٚیہِ کٔرِو اَکہِ لَٹہِ ویٖڈیو شِیر۔ تَلہ ترٛٲیِو سٲری، اگر ہَتھٕے ہَتھٕے رۄپیہِ ترٛاوَن۔ تہٕ ییٚتہِ چھَنہٕ نیٹ ؤرٕک تہِ عنایت صٲب سیوٚد کِہیٖنۍ، برائے کرم۔ تہٕ یاور صٲب چھِنہٕ، یِم چھِ عزیٖز اَسہِ، اللہ تعالیٰ تھٲیِن سلامت، رۄب تھٲیِن عزت۔ یِمن تہٕ یاور صٲبَس چھُس بہٕ گُزٲرِش کران کہِ یِم تھاوَن سٲنۍ کَتھ یادٕے، تِکیٛازِ یِمن چھُ مےٚ چیٖز اکھ تھوٚمُت ؤنِتھ مہمانن خٲطرٕ أنۍزیو، تہٕ خبر یِمن چھا یاد، تہٕ یِم تھاوَن تَمہِ دۄہ خاص خیال تَمیُک تہِ۔ البتہ چھا کانٛہہ عزیٖز یُس پَنُن ناو لیکھنایہِ، أسۍ کَرٕہا دُعا، اللہ تعالیٰ تھٲیِن سلامت، یہِ نعتِ محفل تھٲیِن کامیٲبی تہٕ کامرٲنی کٔرنَکھ عطا میون پروردگارِ عالمیٖن خۄدا۔ ہر أکِس عزیٖزَس وٕچھن والٮ۪ن سان، دُعا کرن والٮ۪ن سان، پروردگارا، ییٚمِس یہِ کامیٲبی آسہِ، تٔمِس کٔرۍزِ عزت، رٲچھ رفاقت۔ پروردگارِ عالمیٖن خۄدایا، یِم دُعا کرنہٕ خٲطرٕ وَنان چھِ، پروردگارا، تِمن کٔرۍزِ کامیٲبی تہٕ کامرٲنی عطا۔ آ، شاہ جاوید صٲب، أسۍ چھِنہٕ گرِ کینٛہہ، أسۍ چھِ شُپین وٕنکیٚن۔ تہٕ ییٚتہِ اوس نیٹ ورک تہِ پرابلم، ییٚتہِ چھُ واریاہ پرابلمٕے۔ تہٕ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، رۄب دیٖنو زیادٕ زیادٕ عزت۔ البتہ أسۍ چھِ ڈونیشنُک گُزٲرِش کران سارنٕے۔ اَسہِ چھُ 22 دسمبر بروزِ آتھوار چھِ کانفرنس، أتھۍ خٲطرٕ چھِ اَسہِ کینٛہہ پونٛسہٕ ضروٗرت۔ أسۍ چھِ گُزٲرِش کران سارنٕے، یِم تہِ یَتھ منٛز یِنہٕ وٲلۍ چھِ، کہِ کیٛاہ تُہۍ چھِوا یَژھان یہِ کانفرنس گٔژھ شوٗبوٕنۍ تہٕ لوٗبوٕنۍ گژھٕنۍ، تیٚلہِ کٔرِو یَتھ کانفرنسہِ بھرپوٗر مدد۔ اللہ تعالیٰ کَرِ تۄہہِ تہِ آباد، مےٚ تہِ کَرِ آباد، وٕچھن والٮ۪ن تہِ کَرِ آباد۔ جاوید صٲب، رۄب تھٲینو سلامت، سۄ کَتہِ اَنہٕ بہٕ زبان تہٕ بہٕ کَرٕ دُعا تُہٕنٛدِ خٲطرٕ۔ تہٕ لہذا اُمید آسہِ مےٚ سارنٕے گُزٲرِش کہِ اگر سٲری وٕنکیٚن مطلب 10 نفر چھِ، اگر 200، 200، 300، 300 ترٛاوَن سٲری، تِم تہِ بَنَن 3000 رۄپیہِ، اگر سٲری مدد کَرَن۔ یا بہٕ چھُس نہٕ، مطلب یہِ، اگر کانٛہہ آسہِ یٲری کٔرمٕژ اللہ تعالیٰ ہَن، سُہ ترٛایہِ ساسٕے، 2000، ییٚمِس یہِ لول آسہِ۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت، رۄب دیٖنو عزت، کامیٲبی کٔرنو عطا۔ میون پروردگارِ عالمیٖن خۄدا ہر أکِس عزیٖزس وٕچھن والٮ۪ن سان، پروردگارا دٲدۍ لدن غم پریشٲنی۔ کینٛہہ چھُنہٕ، لون عنایت صٲب، لنک بھیجو، پھر بھی یوٹیوب پر سپورٹ کرو۔ أمِس چھُ یوٹیوب چینل لون عنایت صٲبس، یہِ چھُ نعت خوان اکھ، أمِس کٔرۍزیو سپورٹ، أہُنٛد ویٖڈیوز نعت وٕچھزیو، شیر کٔرۍزیوس سٲری۔ تہٕ انشاء اللہ رحمان، تہٕ اللہ تعالیٰ تھٲینو وارٕ وٲتۍ سارنٕے۔ اگر بہٕ چھُس نہٕ وَنان، مطلب، اگر سٲری، مطلب، یِم سٲری چھِنہٕ آسان، اَڑٮ۪ن چھِ آسان اللہ تعالیٰ ہَن پننی دستگیٖری کٔرمٕژ۔ لہذا اَسہِ چھِ گُزٲرِش سارنٕے ادبن، یِم تہِ یَتھ منٛز لولہٕ وٲلۍ حضرات آسن، یِم تہِ یَتھ منٛز، مطلب، اللہ تعالیٰ ہَن آسٮ۪کھ دستگیٖری کٔرمٕژ، ہر کٲنٛسہِ چھِ کَرِ انشاء اللہ۔ البتہ اُمید چھِ مےٚ پننٮ۪ن ناظریٖنن پٮ۪ٹھ کہِ ضروٗر کٔرۍزیو مدد۔ پیٖرزادہ منظوٗر صٲب، دُعا کرنا، انشاء اللہ أسۍ کرو دُعا۔ گُلزار صٲب کَتہِ چھِ؟ اللہ تعالیٰ تھٲینو سلامت، رۄب تھٲینو سلامت ہر کٲنٛسہِ انشاء اللہ رحمان۔ چھا کانٛہہ عزیٖزا؟ مےٚ چھُ شوق آز، آز چھُ حضرت محبوب العالمہٕ سُنٛد دۄہ، بۄدوار، پگاہ چھُ برٛٮ۪سوار۔ تَلہ لیکھنٲیِو ناوا۔ تہٕ سارنٕے خٲطرٕ کرو دُعا۔ تَلہ، چلو آز کرو یِتھ کٲٹھۍ ڈرایو شروٗع۔ تَلہ 111، 11 رۄپیہِ کُس ترٛایہِ یَتھ؟ 111، یہِ کُس مسلہٕ چھُ؟ 111، 111۔ یہِ چھُ سون فون نمبر 111۔ أسۍ کرو دُعا تِہنٛدِ خٲطرٕ کہِ پروردگارِ عالمیٖن خۄدا تھاوِ تِمن سلامت انشاء اللہ، بیٚیہِ کَرٮ۪کھ رٲچھ رفاقت، بیٚیہِ کَرٮ۪کھ ییٚمہِ یُس تہِ کانٛہہ مطلب عرضی چھکھ، تتھ عرضی کَرٮ۪کھ دستخط انشاء اللہ۔ یہِ چھُ میون وعدٕ، تتھ عرضی بنہِ دستخط۔ تَلہ چھا کانٛہہ عزیٖز یُس سید صاحب دُعا کرنا حضرت، اللہ تعالیٰ تھٲیوٕ سلامت، رٲچھ رفاقت۔ ویٖڈیو کٔرِو شیر، ویٖڈیو کٔرِو شیر سارنٕے۔ تہٕ چلو ماشاء اللہ، جاوید صٲب چھِ ہر وِزِ ڈونیٹ کران، یِمو تہِ کوٚر، یِم چھِ وَنان میں، چلو جزاک اللہ، دُعا کرو یہِ پروردگارا، یِمو دیُت پیٖرِ دستگیٖر سٕنٛدِ محبت اَتھ کانفرنسہِ 111، تہٕ اللہ تعالیٰ تھٲینَکھ قبوٗل، رۄب دِیٖنَکھ زیادٕ زیادٕ عزت۔ نہ، یِم ترٛٲیِو سۭتۍ سۭتۍ۔ اَتہِ تَرِ نہٕ مےٚ سَمٕجھ، بہٕ تَرٕ سارنٕے سَمٕجھ۔ مےٚ چھُ 111ٕے ضوٚرَتھ، 111۔ بہٕ وٕچھٕ چھا کانٛہہ عزیٖز یُس 111، 111، 111 ترٛایہِ۔ کیٛازِ اگر آز تہِ اَسہِ رۄپیہِ 1000 گٔے جمع، پَگاہ روزَن پَتہٕ 10,000۔ 111، سُہ بیٚیہِ ڈالوں گا۔ چلو ماشاء اللہ، مےٚ چھِ پوٗرٕ اُمید کہِ تُہۍ ترٛٲیِو۔ 111 بس، 111 چھُ مےٚ ضروٗرت۔ یاور صٲب۔ چلو، ماشاء اللہ، جاوید صٲبن ترٛٲے۔ أمۍ ترٛٲے، أمۍ ترٛٲے، اللہ تعالیٰ تھٲینَس قبوٗل۔ تہٕ دستگیٖر سٕنٛدِ محبت ترٛووُن، سُے دستگیٖر کٔرنَس پننیو خزانو منٛز، عرشہٕ کیو خزانو منٛز، سوٗزنَس اَتھ کارٕبارَس برکت، بیٚیہِ سوٗزنَس میٲنۍ پٲٹھۍ پروردگار پننُے رُت روزگار۔ 111، شاباش۔ شاباش، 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 شاباش۔ اگر أسۍ 15 چھِ وٕچھان، اگر 15وٕے 111 ترٛاوو، سُہ گوٚو واریاہ کینٛہہ۔ شاباش۔ باسط ڈار صٲب، میں بھی ڈالوں گا، میں ڈالوں گا 11۔ نہ، 111 ووٚن مےٚ۔ 111 ووٚن مےٚ، بہٕ چھُس سۭتۍ 111س پرٛاران۔ تہٕ أسۍ چھِ سارنٕے گُزٲرِش کران، سارنٕے ناظریٖنن 111۔ شاباش، جلدی۔ 22 دسمبر چھُ کمپٹیشن بروزِ آتھوار۔ چلو ماشاء اللہ، چلو ماشاء اللہ، اللہ تعالیٰ تھٲیِن سلامت، رۄب دِیٖنکھ زیادٕ زیادٕ عزت۔ کُستام عزیٖز چھُ، أمۍ ترٛٲے HDF اکاونٹہٕ پٮ۪ٹھ 111 رۄپیہِ۔ بہٕ زانن نہٕ کینٛہہ، کٔمۍ تام عزیٖزن، اُہُنٛد ناو کھوٚت نہٕ کینٛہہ، نتہٕ ونہٕ ہا بہٕ ناو تہِ۔ 111۔ چلو ماشاء اللہ۔ فادر کے لیے دعا کرو۔ اللہ تعالیٰ تھٲینو سلامت، رۄب دِینو زیادٕ زیادٕ عزت، کامیٲبی کٔرنو عطا میون پروردگار عالمین خدا۔ تہٕ أسۍ چھِ گُزٲرِش سارنٕے ناظریٖنن، 111 چھُ مےٚ ضروٗرت، 111 رۄپیہِ۔ أسۍ چھِ گُزٲرِش کران سارنٕے ناظریٖنن، اللہ تعالیٰ تھٲینو قبوٗل، رۄب دِینو زیادٕ۔ بیٚیہِ تہِ کٔمۍ تام ترٛٲے 111 رۄپیہِ۔ چلو جزاک اللہ، جزاک اللہ، اللہ تعالیٰ تھٲینو سلامت، رۄب دِینو زیادٕ زیادٕ عزت۔ 111 بس، 111 چھُس بہٕ سارنٕے گُزٲرِش کران۔ ریسیوڈ ہو گیا۔ گوٚو، گوٚو۔ سپورٹ بائی آفتاب، پیمنٹ کرو انشاءاللہ۔ میں نے ڈالا۔ ہاں، بے شک ژےٚ ترٛووُتھ۔ 111، 111، شاباش۔ 111 ترٛوو، دۄیو ترٛیٚیو ترٛوو، شاباش۔ اَسہِ چھِ گُزٲرِش سارنٕے، یِمو ترٛوو پروردگارا، عرشہِ کیو خزانو منٛز کٔرزٮ۪کھ اَمہِ بدلہٕ یٲری۔ رۄبا، یِمو دیُت چٲنِس ناوَس پٮ۪ٹھ، نہ کہِ میٲنِس، نہ کینٛہہ۔ البتہ محبت تھووُکھ غوث پاکَن ہٕنٛدِس۔ پروردگارا، سُے پیٖرِ کٲمِل اوٚنمُے وسیٖلہٕ۔ رۄبا، ہر کٲنٛسہِ کانٛہہ محتٲجی۔ رۄبا، یِمو اَتھ منٛز مدد کوٚرُے۔ پروردگارا، یِمو نہٕ کوٚر، تِمن تہِ کٔرزِ کامیٲبی عطا۔ رۄبا، سارنٕے عزت۔ شاباش، شاباش۔ أسۍ چھِ وٕنکٮ۪ن تہِ انشاءاللہ پرٛاران سارنٕے ناظریٖنن، اللہ پاکی قسم۔ یِم چھُ JS Bhat صٲب، یِمو ترٛوو 111۔ چلو ماشاء اللہ، اللہ تعالیٰ تھٲینو سلامت، رۄب دِینو۔ جُنید پرے صٲب، چلو ماشاء اللہ، جزاک اللہ۔ رۄب دِیِن صحت و سلامت تھٲیِن میون پروردگار عالمین خدا۔ چلو جزاک اللہ، کعب پٮ۪ٹھ، چلو جزاک اللہ، میں نے کیا۔ اللہ تعالیٰ تھٲینو سلامت، رۄب دِینو زیادٕ زیادٕ عزت۔ جُنید صٲب، بلال صٲب، رضا، انشاءاللہ۔ جُنید بٹ صٲب، ڈن 111۔ چلو ماشاء اللہ، بیٚیہِ تہِ، بیٚیہِ تہِ، بیٚیہِ تہِ لیکھِو تَلہٕ کَنۍ ناو۔ بیٚیہِ تہِ چھِ وٕنہِ تہِ چھِ، أسۍ چھِ 12 نفر وٕچھان۔ توتہِ سَمہِ ساسٕے رۄپیہِ، پگاہ اَنو اَتھ بَچَن ہِنٛدِ خٲطرٕ کینٛہہ دستار۔ تہٕ انشاءاللہ، انشاءاللہ، انشاءاللہ۔ شاباش، شاباش۔ اَسہِ چھِ خٲلی وٕنہِ 10,000، مطلب، رۄپیہِ پَرٕ۔ بس۔ تَلہ، یُس کانٛہہ، مطلب، یہِ نیت کَرِ کہِ اَتھ منٛز چھِ اَسہِ دۄن لٔڑکَن دستار بندی کَرٕنۍ، ترٛٮ۪ن لٔڑکَن۔ کانٛہہ اَکھا آسہِ سُہ، بہٕ گژھٕ پَگاہ دُکانَس پٮ۪ٹھ، دَپہِ، "آفتاب صٲب، یِم دستار ترٛےٚ أنۍزیو میٛٲنِس ناوَس پٮ۪ٹھ۔" کورٮ۪ن ترٛٮ۪ن چھِ اَسہِ رِدا پوشی کَرٕنۍ۔ ترٛٮ۪ن کیٛازِ؟ زٕ، ترٛےٚ، ژور۔ چلو، ڈن، 111 باسط صٲب، اللہ تعالیٰ تھٲینو سلامت، میون دستگیٖر تھٲینو قبوٗل، ہر کٲنٛسہِ تھٲینو قبوٗل انشاءاللہ الرحمن، ہر کٲنٛسہِ یِمو سٲنِس عزتس۔ چھا کانٛہہ عزیٖز یُس دَپہِ، "آفتاب صٲب، یِمن دستار"؟ مےٚ مہ دِیِو پیمنٹ کِہیٖنۍ، کِہیٖنۍ مہ دِیِو وٕنکٮ۪ن، مہ ترٛٲیِو تُہۍ پیمنٹ ٹوٹلی تَمہِ خٲطرٕ۔ بہٕ گژھٕ پگاہ دُکانس پٮ۪ٹھ، تَتٮ۪ن اَنہٕ بہٕ دُسہٕ، بیٚیہِ اَنہٕ بہٕ دستار۔ رِدا پوشی یِمن کورٮ۪و پوزِشن چھِ أنۍمٕتۍ، یِمو لٔڑکو اَتھ منٛز محنت چھِ کٔرمٕژ، تہٕ تِہنٛدِ خٲطرٕ انشاءاللہ HDF payment manager. چلو ماشاء اللہ، اللہ تعالیٰ تھٲینو قبوٗل۔ جاوید صٲب، رۄب دِینو زیادٕ زیادٕ عزت۔ شبیٖر صٲب وۄنۍ، تہٕ اللہ تعالیٰ تھٲیِن سلامت۔ HDF۔ چلو ماشاء اللہ، جزاک اللہ۔ تہٕ پرے جُنید صٲب۔ چلو ماشاء اللہ، جُنید صٲب، رۄب تھٲینو سلامت، رۄب دِینو عزت، کامیٲبی کٔرنو عطا میون پروردگار عالمین خدا۔ ہر کٲنٛسہِ، ہر کٲنٛسہِ انشاءاللہ الرحمن عزت، عزت، عزت دِینو، میون دستگیٖر دِینو عزت ہر کٲنٛسہِ انشاءاللہ۔ تہٕ بیٚیہِ تہِ چھا کانٛہہ عزیٖز، 111، شاباش، 111 چھِ أسۍ منٛگان سارنٕے۔ نتہٕ اوس جاوید صٲبن تہِ ٲسۍ پونٛسہٕ دِتمٕتۍ، واریاہو ٲسۍ پونٛسہٕ دِتمٕتۍ۔ حضرت دعاؤں میں یاد رکھ۔ انشاءاللہ تُہۍ وٕچھِو، اَمہِ دۄہ یہِ مجلس آسہِ، بہٕ اوسُس دَپان اوٚتَتھ تام بہٕ پَرٕ نہٕ تَمہِ دۄہ کینٛہہ، مگر لاسٹَس پٮ۪ٹھ پروگرامُک اختتام کَرٕ بہٕ پانہٕ۔ پروگرامُک اختتام کَرٕ بہٕ سارنٕے خٲطرٕ پانہٕ۔ أسۍ پَرو سٲری، تیٖتِس کالَس ترٛاوَن نہٕ بہٕ کٕہٕنۍ، ییٖتِس کالَس نہٕ أسۍ بارگاہِ رسالتَس اندر درود و سلام پیش کرو انشاءاللہ الرحمن، تہٕ تَمہِ پتہٕ نیرن سٲری گرٕ انشاءاللہ۔ بیٚیہِ خصوٗصی دُعا آسہِ انشاءاللہ، یہِ چھُسو بہٕ تۄہہِ وعدٕ دِوان انشاءاللہ۔ بہٕ اوسُس دَپان اوٚتتھ تام بہٕ پَرٕ نہٕ تَمہِ دۄہ کِہیٖنۍ، بہٕ روزٕ، بہٕ بٲگراوٕ یِہوٚے چاے واے کینٛہہ خدمت وُدمت۔ انشاءاللہ یہِ تہِ کَرٕ بہٕ انشاءاللہ الرحمن، مگر پھر بھی تہِ اوسُس بہٕ دَپان مطلب، تہٕ مگر بہٕ پَرٕ درود و سلام انشاءاللہ۔ مےٚ چھِ پَیی یَتھ منٛز چھِ واریاہ نَرِ مٔزوٗر، یِم میٲنۍ پٲٹھۍ چھِ، یِمو اَتھ خدمت کٔر پَنٕنۍ مٔزوٗرۍ پٮ۪ٹھٕ، دۄہَس 500 چھِکھا، 600 چھِکھا، 300 چھِکھا، 200 چھِکھا، 800 چھِکھا، 700 چھِکھا۔ مےٚ باسیو کہِ تِمو ترٛٲے پَنٕنۍ قۭمتی پونٛسہٕ۔ انشاءاللہ یِمَن گوٚژھ اَمہِ بدلہٕ گوٚژھوٕ پروردگار اربن تہٕ خربن منٛز تۄہہِ یٲری کَرُن انشاءاللہ الرحمن۔ ہاں، تَمہِ دۄہ نہ جاوید صٲب، تُہۍ یِیِو نا، ژٕ کیٛاہ وَنان اپنے پیج پر لایو رکھنا؟ آ، ژٕ آسکھ گۄڈٕ انشاءاللہ۔ شبیٖر صٲب تہِ وَنان 110۔ چلو ماشاءاللہ، جزاک اللہ۔ کٔمۍ تام عزیٖزن لیوٚکھ مےٚ کمپٹِشن، یَتھ منٛز وٹس ایپس پٮ۪ٹھ ترٛووُن 110 ڈن۔ چلو ماشاءاللہ، جزاک اللہ۔ اللہ تعالیٰ تھٲینو سلامت۔ سجاد نذیٖر صٲبس تہِ تھٲیِن سلامت، رۄب تھٲیِن زیادٕ زیادٕ عزت ہر کٲنٛسہِ تہٕ کامیٲبی تہٕ کامرٲنی کٔرِن عطا میون پروردگار عالمیٖن خۄدا۔ شاباش، اگر بیٚیہِ تہِ کانٛہہ چھُ 110 ترٛایہِ، تہٕ بہٕ چھُس گُزٲرِش کران سارنٕے، اگر تۄہہِ منٛز آسہِ، مےٚ چھُ پگاہ، مطلب، برٛوٗج، رِدٕ اَنٕنۍ یِمن کورٮ۪ن خٲطرٕ، انشاءاللہ پردٕ، فاطمہ چھُ ضروٗر، کٔژ گٔے؟ زٕ، بیٚیہِ دستار۔ اگر کانٛہہ عزیٖز آسہِ، یُس، کُس تام عزیٖز چھُ وَنان، مما کے لیے دعا کرو، اللہ تعالیٰ تھٲینَے سلامت، رٲچھ رفاقت۔ وٕچھِو مرحبا أمِس نیٚچوِس، ییٚمۍ 110 ترٛوو ماجہِ ہِنٛدِ خٲطرٕ۔ پروردگارا، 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 أمِس تھٲیزٮ۪ن موج سلامت، أمِس بنٲیزِ موج فرما بردار۔ مولا، أمِس بنٲیزٮ۪ن یہِ موج رٲضی۔ کریٖمہ، کریٖمہ، اللہ تعالیٰ پروردگار عالمیٖن خۄدایا رٲضی تھٲینَس۔ بیٚیہِ تہِ ترٛوو کٔمۍ تام 110 رۄپیہِ۔ پروردگار عالمیٖن خۄدایا، شبیٖر احمد نجار۔ چلو ماشاءاللہ، جزاک اللہ، اللہ تعالیٰ تھٲینو سلامت، رۄب تھٲینو اَتھ قبوٗل، رۄب دیٖنو زیادٕ زیادٕ عزت، رٲچھ رفاقت سارنٕے ناظریٖنن انشاءاللہ الرحمن۔ تہٕ میون مُدعا مقصد چھُ یہِ، اگر بیٚیہِ تہِ کانٛہہ ترٛایہِ 110، البتہ، بہٕ کرٕ انشاءاللہ، انشاءاللہ۔ چلو ماشاءاللہ۔ چلو ماشاءاللہ، اللہ تعالیٰ تھٲینو سلامت تہٕ رۄب دیٖنو زیادٕ زیادٕ عزت۔ تہٕ یِمو اَتھ منٛز رٲچھ رفاقت کٔرِن ہر کٲنٛسہِ، البتہ، چلو ماشاءاللہ، چلو جزاک اللہ۔ اَسہِ یہِ رِدا پوشی، مطلب، دُعا چھُ دَپان، بہٕ وَنہٕ کَتھ اَکھ، نبی رحمتو فرمو صلی اللہ علیہ وسلمو کہِ تاجدارِ کائنات محمد عربی صلی اللہ علیہ وسلم چھُ فرماوان، دوٚپ تاجدارن، دوٚپُن، تُہُنٛد دُعا چھُ تَمے ساتہٕ قبوٗل گژھان، ییٚمہِ ساتہٕ ہمسایہِ سٕنٛدِ خٲطرٕ منٛگو۔ وٕنکٮ۪ن کوٚر مےٚ ہمسایو، ناو وَنہٕ نہٕ بہٕ کینٛہہ، البتہ ہمساے وَنہٕ بہٕ، یِم مےٚ پانَس ہمساے چھِ، تِمو کوٚر یَتھ مدد۔ پَتہٕ کیٛاہ کوٚر، کیٛاہ نہٕ کوٚر، تہٕ دُعا کرنہٕ خٲطرٕ اللہ تعالیٰ تھٲینَکھ سلامت تہٕ والدینن ہٕنٛدۍ فرما بردٲری تہٕ پوشوُن سایہِ ہر کٲنٛسہِ۔ جاوید صٲب، تۄہہِ چھو نا وٕنہِ تہِ پَے، مےٚ پوسٹر ترٛوو، سعید حسن منطقی اونتی پورہ چھُ۔ سعید حسن منطقی اونتی پورہ رحمت اللہ علیہ، ییٚتٮ۪ن پانڈو لری چھِ، أتی چھِ گۄڈٕنٮ۪تھ زیارت یِوان انشاءاللہ الرحمن۔ 21، 22 دسمبر بروزِ آتھوار چھِ انشاءاللہ الرحمن۔ نیکو شبیر صٲب سلام سوزان، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ سارنٕے خٲطرٕ انشاءاللہ، تُہنٛدِ خٲطرٕ کرو مجلس منٛز تہِ دُعا، چھِ تِہنٛدِ خٲطرٕ کرٲنی، سارنٕے خٲطرٕ کرو دُعا انشاءاللہ۔ البتہ بہٕ تھاوو یہِ، مطلب، یہِ گُزٲرِش کٔرِتھ، اگر پگاہ کانٛہہ آسہِ یُس رِدا پوشی خٲطرٕ تہٕ دستار خٲطرٕ تتٮ۪ن دپہِ، یِم حظ گٔے میانہِ طرفہٕ، أسۍ کرو تٔتی کال انشاءاللہ۔ پتہٕ یہِ دستار زٕ ترٛےٚ کۭتِس یِن، تہٕ تِم اگر سٲری اکھ زٕ دستار ترٛےٚ دستار مطلب دِیہِ، یِم أسۍ بچن تتٮ۪ن دستار بندی کرو، دستار ٹوٗپۍ انشاءاللہ الرحمن۔ تہٕ بیٚیہِ رِدا پوشی، یعنی کہِ دُسہٕ چھِ انٕنۍ انشاءاللہ۔ تہٕ بیٚیہِ کٔرۍزیو، یہِ چھُنہٕ پونٛسہٕ یوت دِنۍ کینٛہہ، یہِ تھٲیزیو غور و فکر، یہِ چھُ یُن، تیٚلہِ چھُ یہِ گۄناہ۔ یہِ بوٗزِو کَتھ، تیٚلہِ چھِ تُہٕنٛدۍ پونٛسہٕ دِنۍ گۄناہ۔ ہنٛگہٕ تہٕ منٛگَے چھُنہٕ پونٛسہٕ آسان ترٛاوُن کینٛہہ۔ اگر مےٚ 22 دسمبر کانفرنس چھِ تھٲومٕژ، 22 دسمبر چھِ مےٚ کانفرنس، تُہۍ ییٖزیو۔ اَتے تُہۍ چھِو مٔزوٗری یوت، مےٚ چھِ سٲرٕے پَے، میون دستگیر کٔرِنو سارنٕے آباد، ہر کٲنٛسہِ۔ تُہۍ چھِو سٲری مٔزوٗرۍ پیشہٕ یوت۔ أڑۍ چھِ بے روزگار مےٚ یَپٲرۍ۔ کٲنٛسہِ ہٕنٛز رۄپَے گٔژھ نہٕ ضایع گژھٕنۍ کینٛہہ۔ تُہۍ وٕچھزیو، تہٕ ییٚمۍ آفتاب صٲبَن رۄپیَس 10-15 ساس وٕنۍ مطلب جمع کٔرۍ، أمۍ کَتھ لٲگۍ یِم؟ أمۍ کَتھ کِتھۍ لٲگۍ یِم؟ یہِ چھُسو بہٕ سارنٕے تۄہہِ وَنان۔ اَما سَنا، أمۍ یہِ منٛگان اوس رۄپیَس 50 ساس، أمۍ کَتھ لٲگۍ یِم؟ اَتے یُتھُے تُہۍ سٲری برونٛٹھ کُن یِیِو، اِنشاء اللہ پَنٕنۍ رۄپَے یۄس تۄہہِ، مےٚ چھِ مٔزوٗرۍ، بہٕ چھُس نہٕ کانٛہہ، مطلب، چھُس بہٕ تبلیٖغ کَران، مگر مےٚ تہِ چھُ، مطلب، واز پوٚرمُت واریاہَس کالَس، مگر وٕنکیٚن چھُس بہٕ ایز مٔزوٗر کٲم کَران۔ بہٕ چھُسو تۄہہِ وَنان گُزٲرِش سارنٕے، وٕنکیٚن چھُ 14-15 نفر لایِو وٕچھان، یہِ تھٲیزیو یاد کہِ تَمہِ دۄہ چھُ یُن سارنٕے، پَتہٕ چھُ وٕچھُن یہِ کانفرنس کَتٮ۪ن کٔر۔ تۄہہِ اگر پَنٕنۍ قۭمتی رۄپَے دِژوٕ، یہِ کَتھ خٲطرٕ دِژوٕ تۄہہِ؟ تَلہ یہِ سٲنۍ رۄپَے چھےٚ محنتَس منٛز لٔجمٕژ، اس لیے۔ تہٕ شبیٖر صٲب چھُ، اللہ تعالیٰ تھٲیِن سلامت شبیٖر نجار صٲبَس۔ شبیٖر صٲب، مےٚ چھُ تۄہہِ پٮ۪ٹھ توقع، اللہ پاکی قسم، حد سے زیادٕ۔ مےٚ چھُ توقع جاوید شاہ صٲبَس پٮ۪ٹھ، مےٚ چھُ توقع بلال صٲبَس پٮ۪ٹھ، مےٚ چھُ واریاہَن تِمَن پٮ۪ٹھ توقع۔ مطلب، اگر تۄہہِ مےٚ کانفرنس کٔر، نَتہٕ چھِ اَتھ واریاہ پونٛسہٕ ہیٚتہِ، تُہۍ اِنشاء اللہ برونٛٹھ کُن تَتھ چھُ پَرٕ۔ مگر بہٕ چھُس 10,000 رۄپیہِ چھِ اَتھ برابر، اگر أسۍ وٕنکیٚن رۄپیہِ 1000 سَمیو، نفرو دۄیو ژورو پانٛژو شیٚیو ترٛوو لگاتار 100 کاہ، 100 کاہ، گوٚو مطلب آز تہِ گوٚو رۄپیہِ 1000 توتہِ ڈونیٹ۔ یہِ چھُ شُکُر خۄداوندِ قدوٗسَس کُن۔ مگر مےٚ کوٚر یہِ تُہنٛدٮ۪ن بروسَن پٮ۪ٹھ، مطلب واریاہو کوٚر مےٚ فون، آفتاب صٲب ژٕ مہ حظ ہےٚ ٹٮ۪نشَن۔ أڑۍ ژٔلۍ، مطلب اَڑیو ترٛٲو کانفرنسٕے وۄنۍ، أڑۍ چھِنہٕ یِوان کینٛہہ، کیٛازِ آفتاب صٲب چھُ پونٛسہٕ منٛگان۔ مےٚ چھُکھ یہِ تہِ ووٚنمُت، مےٚ دوٚپُکھ اِنشاء اللہ رحمان اگر اللہ تعالیٰ سُنٛد یَژھُن آسہِ، سٹیٹمٮ۪نٛٹ اَنہٕ بہٕ پنٛنہِ بینکُک، JK بینکُک، سُہ مانہٕ بہٕ ہُتٮ۪ن کمپیوٗٹر وٲلِس نِش بَنٲیِتھ تہٕ دَپہٕ بہٕ، آز چھُ سوشل میٖڈیا دور، اِنشاء اللہ سُہ تہِ ہاوٕ بہٕ۔ اَڑیو اوس دوٚپمُت شاید غٲلباً آفتاب صٲبُن ہسا رَچہِ کیٛاہ تام پونٛسہٕ وغیرہ گُتٕلۍ، أڑۍ ٲسۍ دَپان، مگر تہٕ میری طرف سے سب کو دعوت اِنشاء اللہ، تہٕ تَتھ تہِ دِمہٕ بہٕ اِنشاء اللہ کانفرنسہِ منٛز جواب اِنشاء اللہ، اِنشاء اللہ۔ تہٕ مگر بہٕ چھُسو وَنان تۄہہِ، یِمو مےٚ پٮ۪ٹھ بروسہٕ کوٚر، مےٚ ناوٕکارَس پٮ۪ٹھ، مےٚ نالایقَس پٮ۪ٹھ بروسہٕ کوٚرُکھ، تُہۍ یِیِو، تُہۍ وٕچھِو اَکھ اَکھ رۄپَے ما گٔے ضایع۔ کیٛازِ؟ تیٚلہِ چھُو گۄناہ۔ یِتھَے کٔنۍ اَنہِ گٔٹِس منٛز پونٛسہٕ ترٛاوُن، تیٚلہِ چھُو گۄناہ۔ البتہ ییٚلہِ تُہۍ کانفرنسہِ منٛز یِیِو، اَتے وٕچھِو بہار، اَتے بِہِو، اَتے وٕچھِو پَنٕنۍ رۄپَے، یِتھ کٔنۍ دۄہَس مٔزوٗرۍ کٔرِ کٔرِ اِنسانَس اَکھ دۄہ چھُ مٔزوٗرۍ کَران، پَتہٕ کیٛاہ کٲم چھُ کَران، سۄ چھُ پَنُن پَنُن اللہ تعالیٰ سٕنٛدِ طرفہٕ آسان، کُس کیٛاہ کٲم چھُ کَران۔ بَس، ٲخری کلمات کَرٕ بہٕ، اَمہِ پَتہٕ گژھٕ بہٕ لایِو ڈِسکنیکٹ، کیٛازِ مےٚ ہیوٚت نہٕ فون تہِ وۄنۍ سُچ آف گژھُن، گَرِ اوسُس بہٕ آسان چارجَرَس پٮ۪ٹھٕے، ییٚتہِ چھُنہٕ نہ لایِٹ نہ کینٛہہ، فون روٗد 33%۔ تہٕ تیٚلہِ چھُ یِم پونٛسہٕ ترٛاوٕنۍ تۄہہِ گۄناہ، یہِ چھُسو بہٕ وَنان تۄہہِ۔ اَتھ کوٚروٕ تۄہہِ نادیٖدَس بروسہٕ، بروسہٕ گوٚژھ کَرُن، بہٕ وَنہٕ نہ، مگر تیٚلہِ چھُ تۄہہِ گۄناہ، اگر نہٕ تُہۍ 22مہِ یِیِو۔ پَتہٕ وٕچھِو کہِ یہِ رۄپَے سٲنۍ کَتھ لٔج، یہِ چھُ خوٗنٕچ رۄپَے، یہِ چھَنہٕ ہُتہِ کٲنٛسہِ منصلوا، تۄہہِ منٛز آسہِ نہٕ، مےٚ باسان کہِ کٕہٕنۍ مُلٲزِم، مےٚ باسیو نہ، یِم مُلٲزِم حضرات چھِ، تِم چھِ ژھٮ۪پہٕ دِوان۔ بہرحال، مےٚ چھُنہٕ کٲنٛسہِ پٮ۪ٹھ، مطلب، نہ دارِ مےٚ کانٛہہ، نہ دارٕ بہٕ کٲنٛسہِ۔ البتہ توقع چھِ مےٚ، کینٛہہ توقع چھِ مےٚ واریاہَن عزیٖزَن پٮ۪ٹھ۔ اِنشاء اللہ تِمٕے توقع، تہٕ اللہ تعالیٰ کَرِ مےٚ، تۄہہِ تہِ کَرِوٕ آباد، مےٚ تہِ کَرِ آباد اِنشاء اللہ۔ کانفرنس کہاں پہ ہے اور کون سی کانفرنس ہے؟ کانفرنس چھِ، مےٚ کوٚر، بیٚیہِ چھُسو بہٕ گُزٲرِش کران، یِم تہِ فیس بُک چلاوان چھِ، یِمن تہِ مےٚ پوسٹر ترٛٲے، تِم کٔرۍزیو 9 دۄہن کانفرنس، بیٚیہِ جُمعہ دۄہ خطیٖب یِم چھِو تۄہہِ، تِمن جُمعہ خطیٖب والٮ۪ن فوٹو سٹیٹ کٔرۍزیو، رۄپیہِ 10 رۄپیہِ 20 لٲگۍزیو، تِم دیٖزیو جُمعہ دۄہ، بیٚیہِ لگٲیزیو کانفرنسہِ منٛز، یِمن لبن وبن، یِمن پٮ۪ٹھ لگٲیزیو یِمن اَپٲرۍ پانہٕ ؤنۍ۔ تہٕ وَنُن چھُ مےٚ کَتھ، کانفرنس چھُ نعت کمپٹِشنُک، تہٕ 3 ؤری وٲتۍ أسۍ کمپٹِشن چلاوان۔ آز کھوٚل وۄنۍ اَسہِ نوٚو، تَتھ منٛز گٔے کینٛہہ پرابلمز، یِم سارنٕے چھِ پَے، آفتاب صٲبَس کۄس پرابلم گٔے۔ وۄنۍ تھوٚو اَسہِ کینٛژن بَچَن ایوارڈ، اَتھ منٛز تھوٚو کینٛہہ دستار بندی، یِمو بَچو پوزیشن چھِ حٲصِل کٔرمٕژ۔ اَتھ منٛز آسَن دیٖنی، اِنشاء اللہ یِمَن أسۍ دعوت چھِ دِژمٕژ، تِم سکالرس آسَن، علماء آسَن، بیٚیہِ آسَن بَچہِ، بَچَن ہٕنٛز فیملی۔ سارنٕے چھُس بہٕ فیملی دعوت کران، کیٛازِ نبی سٕنٛز دعوت چھِ عاماً تہٕ خاصاً۔ یہِ محفل چھِ باسان نوٗرٕے نوٗر۔ بمقامِ زیارت شریف سید حسن منطقی رحمۃ اللہ علیہ، 10 بجہِ پٮ۪ٹھ اِنشاء اللہ الرحمن 2 بجن تام۔ سُہ سٲری گژھن پتہٕ تَمہِ پتہٕ رحمت ہٮ۪تھ گرٕ اِنشاء اللہ۔ سٲری یِم تہِ یَتھ کاربارس منٛز آسن، تہٕ رۄب دِنو زیادٕ زیادٕ، ورنہ یِم پونٛسہٕ چھُو گۄناہ دِنۍ تیٚلہِ، اگر نہٕ تُہۍ کانفرنسہِ منٛز یِیِو۔ بہٕ وَنو برونٛٹھ کَنہِ، تۄہہِ دِتوٕ پونٛسہٕ، اس لیے چھُ میانہِ کِنۍ چھُ خۄدا، واللہ تہٕ باللہ چھُ، اگر نہٕ کانفرنسہِ منٛز آیِو، کوٗشِش کٔرۍزیو سُلے یِنٕچ اِنشاء اللہ۔ تہٕ تُہۍ وٕچھزیو سٲنۍ رۄپَے ما گژھِ ضایع۔ اگر تُہُنٛد ریچارٕج اگر تُہُنٛدِ ہر کانٛہہ گیم گِنٛدٕنۍ، أڑۍ آسان چھِ آسان ڈرٛیٖم الیون، أڑۍ آسان سگریٹ تہِ، أڑۍ آسان باقٕے باقٕے فضوٗل خرچی، یِمو مطلب یہِ آسِوٕ مطلب گِنٛدمٕژ، سۄ رۄپَے زَن گٔے ضایع، مگر یہِ رۄپَے گژھِ نہٕ ضایع اِنشاء اللہ کینٛہہ۔ Send me your number، Javed Hussain صٲب۔ جاوید حسین صٲب، یہِ چھُ میون نمبر۔ یَتھ نمبرَس پٮ۪ٹھ اگر تۄہہِ کینٛہہ کَرُن چھُ یا وَنُن چھُ کینٛہہ، تہٕ ییٚتھۍ نمبر چھُ، ییٚتہِ چھُ نمبر اِنشاء اللہ الرحمن۔ لوکیشن کہاں پہ ہے؟ سید حسن منطقی، اونتی پورہ، ووٗنٛتۍ پورَس منٛز یۄس زیارت چھِ، تٔتھۍ منٛز چھُ ہال اَکھ، رُت ہال بَنٲیِتھ۔ تٔتھۍ ہالَس پٮ۪ٹھ، تٔتھۍ ہالَس منٛز آسہِ اِنشاء اللہ کانفرنس زیارت اِنشاء اللہ الرحمن۔ مےٚ چھُ پوٗرٕ اُمید فیملی ہٮ۪تھ یِیِو، پَنٕنۍ کورِ ہَنا آسہِ، بٲے آسَن کٲنٛسہِ، مَدر آسہِ کٲنٛسہِ، موجہِ، اَتے گژھن سٲری رحمتَس اُمیدوار۔ علماء آسَن، تِم تہِ کَرَن 10-10 مِنٹَن نصیحت۔ سکالرز آسَن، بَچہِ کینٛہہ آسَن یِم نعت شریف پَرَن، بَچہِ آسَن گُتُلۍ اِنشاء اللہ الحمدللہ۔ مگر سارنٕے تہِ کَتہِ یی موقعہٕ، وَندٕ چھُ اِنشاء اللہ یُتھُے بہار یی، تَمہِ دۄہ پیٚیہِ مےٚ 3 دۄہَن نعت کَمپِٹِشَن کَرُن، تَمہِ دۄہ کَرو۔ تَمہِ دۄہ پیٚیہِ مےٚ 4 دۄہَن نعت کَمپِٹِشَن کَرُن، تَمہِ دۄہ کَرو اِنشاء اللہ۔ تہٕ لہذا اللہ تعالیٰ کَرِ تۄہہِ تہِ کامیاب، اَسہِ تہِ کَرِ کامیاب، وٕچھَن والٮ۪ن تہِ کَرِ کامیاب، ہر أکِس عزیٖزَس کَرِ کامیاب اِنشاء اللہ الرحمن۔ البتہ بہٕ چھُس گُزٲرِش سارنٕے، یِم تہِ سٲنۍ ناظریٖن وٕچھَن وٲلۍ آسَن، یَتھ نمبرَس پٮ۪ٹھ ڈونیٹ۔ اللہ تعالیٰ کَرِ تۄہہِ تہِ کامیٲبی، وٕچھَن والٮ۪ن تہِ کَرِ کامیٲبی، ہر أکِس عزیٖزَس کَرِ کامیٲبی اِنشاء اللہ۔ بیٚیہِ اگر بہٕ پَگاہ لایِو آوُس دُپہرَن کہِ دستار موٗجوٗب یا دُسہٕ موٗجوٗب، تٔتتھٕے میٲنِس اٮ۪کاوُنٛٹَس منٛز نہٕ کینٛہہ، تُہٕنٛدِس اٮ۪کاوُنٛٹَس منٛز، کہِ یِمَن بَچَن دستار پٮ۪ٹھ کَنۍ گنٛڈو، یِمو نعتِ مُقابلَس منٛز محنت کٔر یَتھ کَمپِٹِشَنَس منٛز، الحمدللہ، تَمہِ خٲطرٕ۔ مگر میٛانہِ کِنۍ چھُ خۄدا حٲضِر نٲضِر تھٲیِتھ۔ کون سا علماء، کون کون ہے؟ علماء چھِ مولانا شاہنواز احمد غزالی، انجینئر عمر عطاری صٲب، انجینئر راہی صٲب، راج محمد صوفی صٲب، قاری و حافظ شبیر صٲب، بیٚیہِ تہِ آسَن واریاہ مُبلِغ، یِمَن ہُنٛد اَسہِ ناو کوٚر نہٕ انتشارا کینٛہہ۔ وۄنۍ ٲسۍ دَپان سٲری علماء بَڑٮ۪ن بَڑٮ۪ن پرٛژھ حظ، اَسہِ چھِ یَتھ پانَس پونٛسہٕ پَرٕ، بہٕ کِتھ کٔنۍ ہٮ۪کہٕ بَڑٮ۪ن پرٛژھِتھ؟ یُس تَتٮ۪ن بوٚڑ عٲلِم یی، تٔمِس گژھِ توتہِ سانہِ طرفہٕ ہدیہِ آسُن رۄپیہِ ساس 2، 3، 4، تیٖتِس کالَس یی ہا نہٕ کٕہٕنۍ توٚتَن۔ لہذا اَوَے چھِ أسۍ گُزٲرِش کران سارنٕے کہِ اَسہِ چھُ پانَس، اِنشاء اللہ، یُس مےٚ نیکسٹ بہارَس منٛز، سارنٕے ہاوِ بہار اِنشاء اللہ، اللہ تعالیٰ، یُس مےٚ نیکسٹ اِنشاء اللہ الرحمن پروگرام آسہِ، سُہ تُلہٕ بہٕ گۄڈَے سٹینڈٲرڈ اِنشاء اللہ۔ یِتھ کٔنۍ گوٚژھُس نہٕ بہٕ پونٛسہٕ کٲنٛسہِ منٛگُن کینٛہہ۔ اِنشاء اللہ الرحمن، أسۍ گٔژھۍ کامیٲبی تہٕ کامرٲنی۔ ییٚتھۍ منٛز پیوٚو تھوڑا سختی، أکی یَتھ تہِ مۄکلیو پیک، چینلہِ تہِ مۄکلیو پیک۔ بہٕ ہٮ۪کہٕ ہا تۄہہِ شایع کٔرِتھ کہِ یِم چھِ اَپڈیٹ منٛگان کارڈ، مگر وُنہِ کوٚر نہٕ مےٚ سُہ شایع کینٛہہ۔ اِنشاء اللہ بہٕ چھُس دَپان کانفرنسہِ تام گوٚژھ مطلب گژھُن اِنشاء اللہ الرحمن۔ جاوید حسن صٲب ٲسۍ نمبر منٛگان، جاوید حسین صٲب، نمبر چھُ جِگر میون یِہوٚے۔ اِنشاء اللہ چلو، رۄب تھٲینو سلامت، عزت، کامیٲبی، کامرٲنی کٔرنو عطا میون پروردگار، دستگیٖری کٔرنو سارنٕے۔ چلو دِیِو پننہِ ہر کانٛہہ عزت، رٲچھ رفاقت کٔرنو میون دستگیٖر سارنٕے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔